یَنہٕ اوترٕ اَتھ ریٖسنٛٹلی زٕ دۄہ برونٛٹھ نار لوٚگ تَنہٕ پٮ۪ٹھ چھُنہٕ اَسہِ کٕہٕنۍ گژھان، ییٚتہِ چھِ خاموشی سٲرسٕے. تِم مۄکلے یِم تہِ دٔدۍ، یَتھ چھِ پرٛٮ۪تھ ؤری دِوان کانٛہہ نَتہٕ کانٛہہ نار. ییٚلہِ نار اوس نہ چَلان أسۍ کھٔتۍ یَتھ پٮ۪ٹھ وٕچھنہِ، اَسہِ وٕچھ سیوٚد بَتَک نارٕ منٛز ژَلان، اَڈٕ دٔدۍ ٲسۍ تِم بِچٲرۍ ژَلان یَپٲرۍ کِنۍ ہُپٲرۍ. بوز تہٕ وۄنۍ مَما ووٚنمَے ژےٚ مےٚ برادر نمبر لوگون کے پاس اس وقت میں موجود ہوں، جسے عام زبان میں بابا ڈیم بھی کہتے ہیں. کچھ دن قبل آپ نے خبروں کے ذریعے سے ضرور سنا ہوگا کہ یہاں پر آگ لگی تھی جو یہاں موجود گھاس ہے اس میں. کچھ لوگ یہ کہہ رہے ہیں کہ یہ آگ دی گئی تھی، کچھ لوگ یہ کہہ رہے ہیں کہ بارشیں نہیں ہوئی، برف باری نہیں ہوئی تو وہی ایک وجہ تھی کہ یہاں پر آگ لگی. لیکن مقامی لوگوں کا یہ کہنا ہے کہ یہاں پر ہر سال آگ لگتی ہے. ییٚلہِ یہِ پیٚژ یہِ گاسہٕ ہۄکھان چھُ، یہِ چھُ برابر پیٹرول بَنان، اَتھ چھُ نار دِوان. سُہ کُس چھُس دِوان، کَتہِ پٮ۪ٹھ چھُ یِوان، کُس چھُس، کیٛاہ فٲیدٕ چھُ تٔمِس، نار کیٛازِ چھُ یِوان دِنہٕ، یہِ تہِ چھُ اَکھ کَنسٲرٕن. دِوان کُس چھُ سُہ چھُ تٔمِس پَنُن تَتھ جواب. نار چھُ یِوان اِسلیے دِنہٕ تاکہِ گاسہٕ گژھِ بیٚیہِ تَیار نَیہِ ؤری. اچھا، یہِ گاسہٕ یُس تُہۍ وٕچھان چھِو ییٚلہِ اَتھ نار لَگہِ اَتھ چھُ سوٗر بَنان. یہِ ایش چھُ سَن لایٹ کَران، مارچَس اپریلَس منٛز پیٚیہِ اَتھ سَن لایٹ، فرؤری پَتَے اَتھ کھَسہِ یہِ گاسہٕ بیٚیہِ. دوٗر دَراز علاقو سے، سایبیریا سے، چاینا سے، ایسٹرن یورپ سے، دوٗر دَراز علاقو سے یہاں مایگریٹری بٲڈٕس آتے ہیں، میلو کا سفر طے کرتے ہیں، اور پھر بریڈنگ کا سیزن، یہی سیزن ان کے لیے ہوتا ہے، اور وہ چنتے ہیں ایک جگہ کشمیر. لیکن جب آتے ہیں تو آگ لگا دی جاتی ہے، اس آگ کی زد میں وہ برڈس آ جاتے ہیں، اور پھر ان کے جو انڈے تھے وہ بھی ضائع، اور چھوٹے چھوٹے جو بچے تھے وہ بھی ضائع، اور وہ خود، یہ میں نے سنا مقامی لوگوں سے کہ کس طرح سے وہ اپنی جان بچانے کے لیے الگ الگ جگہوں پر جا رہے تھے. یَتھ منٛز آسمٲنۍ بطخ ٲسۍ، پِنچہِ آسہٕ یا کولر ٲسۍ یا باقٕے، یِمن ہُنٛد ناو نہٕ اَسہِ پاے چھےٚ کِہیٖنۍ. یَنہٕ اوترٕ اَتھ ریٖسنٛٹلی زٕ دۄہ برونٛٹھ نار لوٚگ تَنہٕ پٮ۪ٹھ چھُنہٕ اَسہِ کٕہٕنۍ گژھان، ییٚتہِ چھےٚ خاموشی سٲرسٕے، ییٚتہِ چھُنہٕ اَکھ تہِ گژھان نظرِ. ییٚتہِ اوس توتہِ دٔریاو، یُسُے ٹُکرٕ بَچو سُے ٹُکرٕ بَچو، تَتھ منٛز ٲسۍ تھوڑا بہت تِم آسان سرٛان کَران یا نَژان ٲسۍ اورٕ یورٕ یا آواز. یَنہٕ وۄنۍ اوترٕ پٮ۪ٹھ نار لوٚگ تَنہٕ چھُ پوٗرٕ سایلنٛٹ ییٚتہِ سورُے. نیٖلٕز چھِ، ٹھوٗج چھِ، واریاہ بَتَک چھِ اَتھ منٛز، آسمٲنۍ بَتَک چھِ یِوان، کۄکرِ تہِ چھِ یِوان واریاہ، وَن کۄکرِ. تِمو چھِ آسان ٹھوٗل ترٛٲمٕتۍ، تِمن آسان نہ بَچہِ یِم ٹایمٕکۍ، تِم دٔدۍ سٲری، ہُم اگرے بَچے تہِ مگر لۄکٕٹۍ دٔدۍ سٲری. بایس سے زائد سپیشیز یہاں آتی ہیں، یعنی کشمیر آتی ہے میلوں کا سفر طے کر کے، اور جو مختلف ویٹ لینڈس ہیں ہمارے یہاں، ہوکر سر ہو، وہ اب برار نمبر لگون ہو، کیونکہ جو پہلے ویٹ لینڈ تو نہیں ہوا کرتا تھا، لیکن ود دا پیسیج آف ٹائم جب نالے مار کو بند کیا گیا، ہمیں خود معلوم ہے کہ اس کا ایک ان لیٹ ہوا کرتا تھا، آؤٹ لیٹ ہوا کرتا تھا، تو وہ ان لیٹ آؤٹ لیٹ دونوں جب بند ہوئے، ظاہر سی بات ہے یہ ایک لگون بن گیا، سسپول بن گیا، ویٹ لینڈ کی صورت میں ابھر رہا تھا، اور دور دراز علاقوں سے مائگریٹری برڈس کو اٹریکٹ کر رہا تھا یہ برار نمبر لگون، یہ بابر ڈیم. یہاں پر بھی اگر آپ اسی طرح کی صورتحال کریٹ کریں گے تو وہ برڈز جو مائگریٹری برڈز ہیں وہ کہاں جائیں گے؟ یِم چھِ بریڈنگ کرنہِ یِوان یور، یِمن چھُ یہِ موسم سایبیریا کھۄتہٕ موقوٗف باسان بریڈنگ خٲطرٕ. اللہ تعالیٰ ہن چھُ یِمن اتھ نیویگیشن سِسٹم تھوٚمُت یُس یِمن ہاوان چھُ تُہۍ کَتھ ڈیریکشن منٛز آیوٕ، تۄہہِ کَتھ ڈیریکشن منٛز چھُ گژھُن. چوٗنٛکہِ ییٚلہِ یِم ییٚتہِ بریڈنگ کران چھِ، ییٚتہِ پٮ۪ٹھ چھِ یِم نیران بَچہِ ہیٚتھ واپَس، پوٚتُس چھِ تِم بَچہِ نَیہِ ؤری یِوان بیٚیہِ یور، کیازِ تِمو چھُ آسان سُہ سیٚٹ گوٚمُت سُہ نیویگیشن سِسٹم تَتھ جایہِ. وۄنۍ ییٚلہِ نار لَگہِ، یہِ گژھیا یہِ پَکیا برونٛٹھ کِنہٕ، بہٕ پرٛژھٕ تۄہہِ یِمن واپَس سوال، یہِ گژھیا ٹھیٖک کِنہٕ گژھِ غلط؟ شاید آپ کو یہ غیر ضروری لگ رہا ہوگا، معمولی لگ رہا ہوگا، کیوں؟ کیونکہ انسان جو ہے نا، سب سے اس کی ایک فطرت ہے کہ یہ سب سے پہلے اپنے بارے میں سوچتا ہے، اور اس کے بعد یہ سوچتا ہے جو اس کے ارد گرد جانور ہو، پرندے ہو،
چرندے ہو، کیڑے مکوڑے ہو، مجھے نہیں لگتا کیڑے مکوڑوں کے بارے میں زیادہ انسان سوچتا ہوگا، لیکن میں نے اپنے آپ کو سیف زون میں لایا، اس کے بعد یہ باقی جانداروں کے متعلق سوچتا ہے۔ سماج کے باشعور شہری، انہیں یہ بات ناگوار گزری اور انہوں نے کشمیر لائف سے رابطہ کر کے ہم تک کچھ اہم ان پٹس، اہم باتیں پہنچائی۔ اوتر اس نار مے پنو اچھو وچمت یا اس ہو تی ویڈیو کلپ کت پہ نار مز چلان اس وچ دہ زور آن ددی مت تم سی نقصان یہ زان اگر اس یت پہ کٹ سن اس کیا گھس تمہ وز بابر ڈیم کو بیوٹیفائی کرنے کے لیے کیا کچھ نہ کیا گیا، حکومت کی جانب سے کئی اقدام کیے گئے، ہم نے دیکھا کہ یہاں پر کئی کیاسکس بنائے گئے، اس پانی کو وقتاً فوقتاً صاف کرنے کی کوشش کی گئی، واٹر ٹریٹمنٹ پلانٹ بھی ہم نے دیکھا۔ اس پر مزید تعمیر نہ ہو اس کے لیے بھی حکومت نے کئی اقدام کیے۔ منگلیشوری بھیرو مندر ہے، 700 سال پرانا ہے، اس کو بھی ریوائیو کیا گیا، قریب 1.5 کروڑ روپے تک کا اس پر خرچہ آیا۔ یار اتنا سارا پیسہ اس پر خرچ ہوا، گورنمنٹ نے لوگوں کا ٹیکس جو ادا کرتے ہیں انہوں نے اس کو بروئے کار لانے کے لیے اس پر خرچہ کیا، لیکن یہ پھر بھی ویسا کہ ویسا ہی ہے، کوئی چینج ہی نہیں آئی ہے، پھر بھی پانی گندا ہے، پھر بھی یہ جو تعمیر یہاں پر کی گئی تھی اس کو نقصان پہنچایا گیا ہے۔ تو انسان کا دل ہے نا، ظاہر سی بات ہے وہ تنگ تو ہوتا ہی ہے۔ یتھس یوتھان شکر پہ وی گو سہ پانے ختم، سہ گو گورمنٹ تھرو ختم، مگر باقی چیز یہ تک نار فائدہ کیا ونان مجھے یہ جانور آئی یوتھ کلکولیشن تک پہ وچان تم درایا واپس یہ مران ام سی نارو سی۔ اب اگر یہ برار نمبر لوگوں یا باب ڈیم کہے ایک ویٹ لینڈ کی صورت میں ابھر کر سامنے آ رہا تھا، مختلف برڈس کو اٹریکٹ کر رہا تھا، کئی ساری اسپیشیز کے برڈس کو اٹریکٹ کر رہا تھا، تو اب اس طرح سے اس پہ آگ دینا یہ کہاں کی دانائی ہے؟ یہ کھاد پتہ بنان تم زالان یہ کھاد ات پہ پتہ سن لائٹ پہ گھاس اگنے لگتی ہے، اور وہی گھاس پھر ظاہر سی بات ہے جو کیٹل ہے ان کے کام آتی ہے۔ مگر یہ ایک بہت بڑا کنسرن ہے، اس کا مطلب یہ نہیں کہ جو ونٹرز میں مائگریٹری برڈز ہمیں یہاں آتے ہیں سفر کر کے، میلوں کا سفر طے کر کے، ان کے ہم گھر اجاڑیں، یہ بھی تو صحیح نہیں ہے، یہ ایک سوال نشان ہے۔ ابھی کے لیے اتنا ہی، کیمرہ پرسن عمر ڈار کے ساتھ میں ایک راکھوں کشمیر لائف کے لیے۔ Thank you.